أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيد الأولين والآخرين، وعلى أهل بيته الطيبين الطاهرين، سيما على قائمهم وخاتمهم سيدنا وإمامنا ونبينا أبي القاسم الإمام المهدي حجة بن الحسن صاحب العصر والزمان. اللهم صل على محمد. اللهم انصره نصرا عزيزا، وافتح له فتحا يسيرا، واجعل له من لدنك سلطانا نصيرا. أيها المؤمنون، عظم الله أجورنا وأجوركم بمصابنا بالحسين عليه السلام، وجعلنا من الطالبين بثأره مع الإمام العادل المنتظر. حضرات حاضرین، اے اہل اسلام، اے اسلام نواز، أسۍ چھِ مجلس ونان چھِ عام طور خطبہ عاشورہ۔ ناو تہِ چھُ برابر، ذکر تہِ چھُ برابر، پیغام چھُ سُے یِوان وننہٕ یُس خداے تعالیٰ ہن دُنیاہس سوٗز۔ یہِ تہِ چھُ برابر یتھ دۄہس سۭتۍ۔ پرٛٮ۪تھ لحاظ ہٮ۪کوس ؤنِتھ خطبہ روزِ عاشورہ۔ حاضرین، کۄس مجلس چھےٚ دُنیاہس منٛز ؤریس منٛز برپا گژھان، یتھ منٛز نہٕ خداے تعالیٰ سُنٛد پیغام چھُ یِوان وننہٕ؟ کۄس مجلس چھےٚ یِمن دۄن رٮ۪تن منٛز، یِمن منٛز نہٕ پروردگار عالمہٕ سُنٛد فرمان چھُ یِوان بیان کرنہٕ؟ کۄس مجلس چھِ اہلِ بیتن ہٕنٛدِس ناوس پٮ۪ٹھ، یتھ منٛز نہٕ قرآن تہٕ سنت یی بیان کرنہٕ، خداے سُنٛد دیٖن، تمیُک پیغام یی دُنیاہس واتناونہٕ؟ پرٛٮ۪تھ وقتہٕ۔ توے ما آسہِ اسہِ ژینوٕنۍ، كل يوم عاشوراء، كل أرض كربلاء۔ یعنی کربلا چھُ اسہِ یاد دِوان سُہ الہی پیغام یُس دُنیاہس سوٗز پروردگار عالم۔ الہی پیغام کیٛاہ؟ از چھُم نہٕ تفصیٖل عرض کرُن کینٛہہ، اشارن منٛز پکہٕ۔ تِکیٛازِ از چھُ آسان بُنیٲدی مقصد ییٚتہِ ٲخرس منٛز رۄخصت حضرت امام حسین۔ آرام، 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 آرام۔ آرام، جزاکم اللہ، جزاکم اللہ۔ مگر گۄڈٕ چھُ پیغام، گۄڈٕ چھُ پیغام یِوان وننہٕ۔ یہِ پیغام حضرت امام حسینُن چھُ کیٛاہ؟ کربلا گژھِ أتھۍ پیمانس پٮ۪ٹھ تولنہٕ یُن۔ کربلا گژھِ أتھۍ دٲیرس منٛز تشریح گژھُن۔ کربلا گژھِ أتھۍ حدس منٛز دُنیاہس واتناوُن۔ تمہِ نٮ۪بر نہٕ اکھ سوٗت، اکھ سوٗت نہٕ یُس ہٮ۪کان کربلاہس ڈالہِ تمہِ نٮ۪بر۔ تمیُک معنی گوٚو، أمِس چھُنہٕ حقٕے یہِ کرِ کربلاہس پٮ۪ٹھ کتھ۔ کربلاہس پٮ۪ٹھ کتھ۔ کربلا چھُنہٕ معموٗلی واقعہ۔ کربلا یہِ چھُنہٕ تاریٖخی اکھ واقعہ، اورٕ آو، یورٕ گوٚو، یورٕ گٔے حٲدثات، یورٕ مٔشۍ۔ اورٕ آیہِ لشکر، یورٕ گوٚو قتلِ عام، کٲم گٔے ختم، تہِ چھُنہٕ عاشورہ۔ عاشورہ چھِ سۄ پیغامٕچ آواز، یۄس تَمہِ دۄہن گٔیہِ برپا، ییٚمہِ دۄہن گۄڈٕنیُک پیغمبر تہٕ گۄڈٕنیُک اِنسان آو دُنیاہَس سوزنہٕ، حضرت آدم صفی علیہ السلام۔ یعنی کیٛاہ سۄ آواز، کیٛاہ سۄ آواز کیٛاہ؟ یعنی یا ایھا الناس، اے لوٗکو، اے اِنسانو، اعبدوا اللہ، عبادت کٔرِو وحدہ لا شریٖکس، بیٚیہِ چھو نہٕ کٕہٕنۍ وَتھ۔ أتھۍ عبادتس ونان چھِ اسلام۔ تسلیٖم کٔرِون پنُن پروردگارِ عالم۔ یِہوٚے پیغام سوٗز پروردگارِ عالمن ہر وقت، پرٛٮ۪تھ زمانس منٛز، پرٛٮ۪تھ زٔمیٖنس منٛز، پرٛٮ۪تھ اُمتس، پننٮ۪ن معصوٗم پیغمبرن اَتھِ۔ خلاصہٕ اوس تِہنٛدِ تبلیغُک، اعبدوا اللہ، خۄدایس کٔرِو عبادت، ولا تشرکوا بہ شیئا، بیٚیہِ نہٕ کِہیٖنۍ۔ یۄس وَتھ خۄدایَن تۄہہِ ہٲوٕو تہٕ اَسہِ اَتھِ کرنٲوٕن، تَتھ وَتہِ نُمایندگی، تَتھ وَتہِ پٮ۪ٹھ پٔکِو۔ تِکیٛازِ وَتہٕ چھَو زٕ، یا چھِ خۄداے تعالیٰ سٕنٛز وَتھ، یا چھِ شیطان سٕنٛز وَتھ۔ خۄداے سٕنٛز وَتھ صراط المستقیم، یُس اَتھ وَتہِ پٮ۪ٹھ پَکہِ، سُہ چھُ ییٚتہِ تہِ کامیاب، تَتہِ تہِ کامیاب۔ تٔسۍ وَنان خۄداے سُنٛد بنٛدٕ، تٔسۍ وَنان خۄداے سُنٛد بنٛدَے مومِن، کامیاب۔ یُس تَس خلاف شیطانِ رجیٖم چھُ، یُس ہٮ۪کان تَتھ وَتہِ پٮ۪ٹھ پَکہِ، تَمیُک معنی گوٚو، سُہ چھُ ییٚتہِ تہِ ہلاک، تَتہِ تہِ ہلاک۔ یِہوٚے آواز آیہِ گۄڈٕ پٮ۪ٹھَے بُلند کرنہٕ بذریعہ نبوت۔ یِم پروردگارِ عالم دُنیا سوٗزۍ، بہٕ چھُس نہ کران ژھوٚٹ بیان، بہٕ دِمہٕ واٹھ اَتھ کربلا سۭتۍ ژھۄٹٮ۪ن لفظن منٛز۔ زیادٕ تفصیٖلٕچ چھَنہٕ ضروٗرت وٕنکیٚنَس کِہیٖنۍ۔ پکان چھِ آوازِ انبیاء، یہِ چھَنہٕ بیٛاکھ آواز، یہِ چھِ آوازِ انبیاء۔ ٲخری یۄس آواز بُلند گٔیہِ، سۄ کٔر حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم مکمل طور اوٚنُکھ دُنیاہَس خۄداے تعالیٰ سُنٛد پیغام۔ تٔتھۍ چھِ وَنان، تٔتھۍ وَنان چھِ اسلام، ہیٚرِ پٮ۪ٹھ اسلام، خۄدا تسلیٖم، خۄدا مانُن رب، تسُنٛد حُکُم مانُن، امرس منٛز مانُن، نہیس منٛز مانُن، دُنیا کٮ۪ن معاملاتن منٛز مانُن، ٲخرت کٮ۪ن معاملاتن منٛز مانُن۔ یہِ چھُ تمام انبیاہن ہُنٛد پیغام۔ یہِ پیغام کوٚر مکمل حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ حاضرین، کُس پیغمبر چھُ یس نہٕ بُتھِ ٹکراو گٔیہِ بٲطلس سۭتۍ؟ قرآن مجید، مسلمان پٔرِو، قرآن تہِ چھُو، پٔرِو، وارٕ کٔرِو غور۔ نبوتُک مزاج وٕچھِو تُہۍ، پروردگارِ عالم سٕنٛدِ زبانہِ بے زبانہِ منٛز کِتھ پٲٹھۍ چھُ آسان تِمن جہاد کرُن، ٹکر کرٕنۍ تِمن باطل پرست نظامن سۭتۍ، یِم دُنیاہس منٛز چھِ خۄدایس خلاف کران قٲیِم، ظُلم تہٕ بیداد کران قٲیِم، حکوٗمت کران خۄدایس خلاف قٲیِم۔ تِمن کوتاہ پیوٚو برداشت کرُن، تِمن کوتاہ پیوٚو ژالُن، تِمن کوتاہ پیوٚو مُصیبتن ہُنٛد برداشت کرُن۔ قرآنِ مجید چھُ گواہ۔ یہِ کیٛاہ سا پیغمبرن آو پیش، تہِ چھُ قرآن اولہٕ پٮ۪ٹھ ٲخرس تام۔ بہٕ آسہٕ نہٕ غلط، اے میانہِ پروردگار، میانہِ خۄدایہِ، بہٕ آسہٕ ہا غلط، بہٕ آسہٕ نہٕ غلط اگر بہٕ وَنہٕ، چٲنۍ یہِ ٲخری کِتاب قرآنِ مجید تہِ چھےٚ مقتل انبیاء، انبیاءن ہٕنٛدٮ۪ن قتلن ہُنٛد تذکرٕ اَتھ منٛز، ظُلمن ہُنٛد تذکرٕ۔ یہِ چھِ مُصیبتٕچ کِتاب، یِتھ پٲٹھۍ مقتل کربلا چھُ، یِتھ پٲٹھۍ چھُ قرآنِ مجید تہِ بنان مقتل انبیاء۔ انبیاءن کیٛاہ کیٛاہ آو پیش، کِتھ پٲٹھۍ کوٚر تِمو جہاد تِمن بٲطل طاقتن سۭتۍ تہِ، تِمن انبیاءن کم کم مُصیبت پیٚیہِ تُلٕنۍ۔ ٲخری نبی صلی اللہ علیہ وآلہ وسلم ییٚمہِ ساتہٕ دُنیاہَس آے، تِمن کۭتیاہ پیٚیہِ تُلٕنۍ، مُصیبت کۭتیاہ تُلٕنۍ، تہٕ فرمووُکھ، ما اوذی نبی مثل ما اوذیت، کٲنٛسہِ پیغمبرس آیہِ نہٕ یِژھ اذیت دِنہٕ، یِژھ مےٚ آیہِ اذیت دِنہٕ، ظٲہری اذیت تہِ، باطنی اذیت تہِ۔ گوٚو، پرٛٮ۪تھ پیغمبر چھُ، یہِ چھُ مُصیبت زدٕ، آنحضرت تہِ چھِ مُصیبت زدٕ۔ پرٛٮ۪تھ بٲطل طاقت کہِ مُقابلہٕ منٛز ییٚمہِ ساتہٕ نتیٖجہٕ درٛاو، تَمہِ ساتہٕ درٛاو پرٛٮ۪تھ پیغمبرا مظلوٗم، پرٛٮ۪تھ پیغمبرا مظلوٗم، یورٕ ظٲلِم، یورٕ مظلوٗم، یورٕ مومِن، یورٕ مُنافِق، یورٕ موحد، یورٕ مُشرِک، یورٕ عادل، یورٕ مومِن، یورٕ ظٲلِم، یورٕ بدکار، یورٕ اِنسٲنیتٕکۍ دُشمن طاقت دُنیاہَس منٛز حکوٗمت کران، دُنیہکِس یَتھ خۄداے تعالیٰ سٕنٛدِس، یعنی قلمروس منٛز۔ بہرحال، یہِ کرٕ بہٕ ژھوٚٹ عرض۔ علماء چھِ فرماوان، مےٚ چھَنہٕ زیادٕ عرض کرنٕچ ضروٗرت کِہیٖنۍ تہِ۔ ہمیشہِ چھُ یِوان وننہٕ، یہِ کیٛاہ سا کربلاہَس منٛز گوٚو، یہِ چھُنہٕ بدل کانٛہہ چیٖز، یہِ چھُ سُے نبوتُک استمرار، استمرار نبوت بذریعہ حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔ توے کِنۍ گژھِ کربلا وٕچھُن أتھۍ آیٖنس منٛز، نبوت کِس آیٖنس منٛز۔ أسۍ چھِنہٕ مُتفق زٕہٕے گژھان تتھ حسینی کُنہِ پروگرامس یتھ منٛز جناب حسین علیہ الصلوۃ والسلام کیٛاہ یِیہِ الگ بناونہٕ نبوت نِش، الگ بناونہٕ نبوت نِش۔ یہِ چھُ پیغام کربلا، یعنی خدایَن سوٗزۍ 124,000 پیغمبر۔ ٲخری پیغمبر سوٗزِن جناب رسالت منٛز۔ تِہُنٛد دیٖن چھُ تا روزِ قیامت۔ یِتھ پٲٹھۍ ہُمن پیغمبرن آیہِ بٲطل طاقت مقابل، خدایَن دِژ اصلی یٲری پننٮ۪ن پیغمبرن، بٲطل نظام گٔے ختم۔ تِم کٔرِن اسباب تِمن تِہنٛدِ باپتھ تِمے پٲدٕ۔ خدا تہِ چھُ فرماوان، "ولقد حق علینا نصر المؤمنین"۔ مومنن یٲری کرٕنۍ، پیغمبرن یٲری کرٕنۍ، یہِ چھُ حق سانہِ باپتھ۔ گٔے تِم کامیاب پننِس مقصدس منٛز۔ مگر اکھ أکِس پتہٕ آیہِ، اکھ أکِس پتہٕ آیہِ، یہِ ذمہٕ دٲری آیہِ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلمس مبیعت ٲخری پیغمبر۔ تَمہِ پتہٕ یہِ جناب رسالت مآب ییٚلہِ آیہِ، تِمن تہِ آیہِ واریاہ طاقت مُزٲحِم، واریاہ مُزٲحِم طاقت۔ اکھ اہلِ کتاب، یہود، اکھ نصارا، بیاکھ بیٚیہِ مشرکین۔ یِم بٔڑۍ بٔڑۍ طاقت آیہِ مقابلہٕ، مگر عزم، استقلال، پامردی، خداے تعالیٰ سُنٛد عزت بخشُن تہٕ طاقت بخشُن جناب رسالت مآبس صلی اللہ علیہ وآلہ وسلمس تمام طاقت کٔرِن سرنگون۔ کلمہ لا الہ الا اللہ محمد رسول اللہ کوٚرُن بُلند، کلمہ توحید کوٚرُن بُلند، پروردگار عالم سٕنٛز حکومت کٔرٕن بُلند۔ تَمِچ نشاندہی کٔرٕن تا روزِ قیامت، یوٚتَن ہدایت ورٲے کانٛہہ انسان روزِ۔ مگر بیٛاکھ کرٕ بہٕ عرض، یہِ چھُ سٲرٕے قرآنٕچ روشنی یۄس بہٕ تۄہہِ عرض کرٕ، تِکیٛازِ وار چھُنہٕ مےٚ پننُے أنٛدرٕ وننس، چھُنہٕ وار، چھُنہٕ اجازت، چھُنہٕ اجازت۔ ییٚلہِ قرآنس منٛز چھُ سورُے، اگر أسۍ پننٮ۪ن لفظن منٛز ونو، اجازتھے چھُ، معصومیٖنو فرمو، حضوٗرو فرمو، ؤنِو تَمیُک مطلب پننٮ۪ن پننٮ۪ن زبٲنٮ۪ن منٛز، مگر اَمہِ دٲیرٕ نیٖرزیو نہٕ نٮ۪بر کینٛہہ۔ یُس قرآنُک تہٕ سُنتُک دٲیرٕ چھُ، اَمہِ نٮ۪بر نیٖرزیو نہٕ دٲیرٕ۔ خواہ پتہٕ زبان کۄس آسہِ، کیٛاہ آسہِ، تَمیُک چھُنہٕ پرواے کینٛہہ تہٕ تَتھ چھُ اجازت۔ لہذا یہِ کہِ قرآنس منٛز، قرآن کِس بارس منٛز وٕنکیٚنس ژھۄینس منٛز کران عرض، تِکیٛازِ خستہٕ چھُو، اُستادے ٲسِو، آز تہِ چھُ خستہٕ روزُن، اُستادٕ روزُن، امام عالی مقامس چھُ الوداع کرُن، بلکہِ رسول خدایس تہِ چھُ الوداع کرُن۔ توے چھُس بہٕ ژھۄچرس منٛز تۄہہِ عرض کران، یہِ پتہٕ روٗد اکھ طاقت اکھ، یہِ روٗد مستقل اسلام کِس دٲیرس منٛز أتھۍ۔ سُہ گوٚو منافقن ہُنٛد طاقت۔ چھُ قرآن سُہ منافقن ہُنٛد۔ تِم ییٚمہِ ساتہٕ پسوا گٔے تِمن دیٖنن، گوٚو اختتام۔ یِم تِم دیٖن ٲسۍ کفر الحادٕکۍ، تِم کٔرۍ جناب رسالت مآبن ختم۔ تِمن لوٚگ نہٕ وۄنۍ چارٕ، وۄنۍ نہ بچو نہٕ أسۍ یتھ سرزمیٖنہِ عربس منٛز، بچو نہٕ أسۍ کِہیٖنۍ تہِ۔ گژھو دُنیاکِس خطس منٛز، تہِ تہِ چھُنہٕ وار، کیٛازِ سورُے چھُ یہِ سرزمیٖنہِ منٛز۔ أسۍ ہے گژھو تہٕ گژھو کوٚت؟ وۄنۍ کیٛاہ چھُ؟ وۄنۍ چھُ بہتر وٕنکیٚنَس اسلامن لٔب پابرجٲیی، اسلامن لوٚب تھزر، اسلامن لٔب شوکت۔ وۄنۍ چھُ بہتر اَسہِ، أسۍ تہِ پرو ظٲہری لا الہ الا اللہ محمد رسول اللہ، تہٕ أسۍ تہِ یِمو اسلام کِس دٲیرس منٛز۔ پتہٕ اسلام کِس دٲیرس منٛز أژِتھ، پتہٕ یہِ اَسہِ خۄش گژھِ تہِ کرو اسلامس۔ یہِ أسۍ یژھان ٲسۍ اسلامس تہٕ توحیٖدس تہٕ نبیَس مسلمانن نسبت کرُن، تہِ کرو أسۍ پتہٕ پانے، ییٚمہِ ساتہٕ أسۍ طاقت حٲصِل لبو۔ پٔرِو قرآن مجیٖد، ما کان محمد الا رسول، وما محمد الا رسول۔ کٲنٛسہِ ووٚن نہٕ مےٚ کانے زیادٕ پوٚرُتھ، کیٛازِ پوٚرُتھ؟ وما محمد الا رسول، الا رسول۔ محمد چھُنہٕ مگر پیغمبر۔ یہِ الا، الا، تُہۍ وٕچھِو الا کیٛاہ معنی گوٚو؟ پرٛٮ۪تھ حالتس منٛز پیغمبر۔ یہِ نہٕ دپکھ أکِس حالتس منٛز چھُ پیغمبر، اگر بہٕ مخالفت کرٕ پیغمبرس، بہٕ گژھٕ جہنمس۔ بیٚیِس حالتس منٛز اگر بہٕ مخالفت کرٕ بہٕ تِمن، تِہُنٛد مانہٕ نہٕ بہٕ، تِہُنٛد کرٕ بہٕ رد، تِکیٛازِ تَمہِ ساتہٕ آسہِ نہٕ سُہ بحیثیتِ پیغمبر، سُہ آسہِ نجی حالتس منٛز، شخصی حالتس منٛز۔ الا یُس زن چھُ الا، صرف الا، الا چھُ ونان پرٛٮ۪تھ حالتس منٛز پیغمبر۔ ممبرس پٮ۪ٹھ پیغمبر، مسجدِ منٛز پیغمبر، محرابس منٛز پیغمبر، جہاد کِس منظرس منٛز پیغمبر، گرِ پیغمبر، پہاڑن منٛز پیغمبر، تھزرس منٛز پیغمبر، دٔریاون منٛز پیغمبر، خۄشکین منٛز پیغمبر۔ مےٚ ووٚن نہٕ، مےٚ چھُس نہٕ پانہٕ وَنان کینٛہہ تہِ، بلکہِ تمام کائناتس پیغمبر۔ یِتھ پٲٹھۍ قرآن چھُ فرماوان، "وما ارسلناک الا رحمۃ للعالمین"، تَتہِ چھُ الا، ییٚتہِ تہِ چھُ "وما محمد الا رسول"، تَتہِ تہِ چھُ الا، یعنی "وما ارسلناک الا رحمۃ للعالمین"، عالمیٖنن ہٕنٛدِ باپتھ۔ ییٚتٮ۪تھ بہٕ خدا چھُکھ، تَتہِ چھُکھ ژٕ پیغمبر رحمت مےٚ سوٗزمُت۔ وۄنۍ کَتھ زبٲنۍ منٛز وَنو أسۍ؟ اَتھ ہسا نسا ییٚتہِ ییٚمہِ ساتہٕ مخالفت گٔے جناب رسالت مآبس، یِم نسا ٲسۍ نہٕ تَمہِ ساتہٕ پیغمبر کِہیٖنۍ تہِ، تَتھ چھُنہٕ گۄناہ وۄناہ تہٕ ژٔٹِو کَتھ، یہِ چھُنہٕ وَنان کِہیٖنۍ تہِ۔ علماء محققین اسلام وٲتۍ اَتھ وٕنکیٚنَس اَتھ تحقیٖقَس پٮ۪ٹھ، أسۍ ہٮ۪کوٕے نہٕ جُدا کٔرِتھ نبوت جناب رسالت مآبس صلی اللہ علیہ وآلہ وسلمس۔ أکِس حالتس منٛز چھُ پیغمبر، بیٚیِس حالتس منٛز چھُنہٕ پیغمبر۔ دَپان تہِ چھُنہٕ وارے وَننَس کِہیٖنۍ تہِ۔ ییٚمہِ ساتہٕ أسۍ غذا چھِ کھٮ۪وان، یہِ چھُ پرٛایویٹ معاملہٕ، پرٛایویٹ معاملہٕ۔ دَس پاک دِنَس منٛز کیٛازِ چھِ أسۍ دَپان یہِ چھُ سُنتِ رسوٗل؟ گوٚو تَتٮ۪تھ تہِ چھُ پیغمبر۔ غذا کھٮ۪نَس منٛز تہِ سُنتِ رسوٗل، یِتھ پٲٹھۍ چھُ سُنتِ رسوٗل تَتٮ۪تھ تہِ پیغمبر۔ آب دَس پاک دِنَس منٛز تہِ یِتھ پٲٹھۍ تَتہِ چھُ سُنتِ رسوٗل، یِتھ پٲٹھۍ سُہ چھُ سُنتِ رسوٗل۔ مجلِس منٛز بِہِو، یِتھ پٲٹھۍ چھُ سُنتِ رسوٗل۔ یِم گٔے پرٛایویٹ معاملات۔ أسۍ کیٛازِ وَنان چھِ سُنت؟ تَمیُک معنی گوٚو پرٛٮ۪تھ حالتَس منٛز چھُ جناب رسالت مآب، یعنی اَسہِ پیغمبر، أسۍ ہٮ۪کو نہٕ مخالفت کٔرِتھ کُنہِ جایہِ، چھُنہٕ وار کینٛہہ، وارٕے چھُنہٕ۔ ییٚلہِ مخالفت گژھِ، سۄ گژھِ بحیثیت تسٕنٛدِ طرفہٕ، تس انسان سٕنٛدِ طرفہٕ بحیثیت پیغمبر۔ یہِ چھُ پیغمبرس انکار کران، یہِ چھُ پیغمبرس رد کران، یہِ چھُنہٕ پیغمبر سُنٛد مانٲنی۔ بہرحال، وما محمد الا رسول قد خلت من قبله الرسل۔ أمِس جنابس برونٛہہ تہِ آے کۭتیاہ پیغمبر۔ سارنٕے پٔرِو صلوات۔ اللهم صل على محمد۔ یِمن جنابن برونٛہہ تہِ آے الرسل، جمع رسول، کۭتیاہ پیغمبر۔ فلئن قتل، فلئن مات۔ واریاہ کٔرِو غور۔ أتی چھُ دردِ کربلا نیران پانہٕ۔ یَتھ أسۍ وَدان چھِ جنابِ رسالت مآبس۔ وَدُن سون کَس چھُ؟ رسولِ خدایَس۔ فلئن مات أو قتل۔ أفإن مات أو قتل انقلبتم على أعقابكم۔ اگر یہِ پننہِ قضا ییٚمہِ دُنیا گژھن، أو قتل یا مارنہٕ یِن، مارنہٕ یِن، لانقلبتم على أعقابكم، تُہۍ پھیٖرِو سٲری تٔتھۍ دیٖنَس کُن یَتھ پٮ۪ٹھ تُہۍ اِسلامہٕ برٛونٛہہ ٲسِو۔ کٔرِن اَتھ تفسیٖر کانٛہہ مُفسِر؟ کٔرِن اَتھ تفسیٖر کانٛہہ؟ پٔرِو تفسیٖر، تفسیٖر پَرَن والیو، دانِشوَرو، عالِمو، وٕچھِو کیٛاہ کیٛاہ چھُ تفسیٖر اَتھ یِوان کرنہٕ۔ نَتہٕ چھِ لفظ تہِ سیٚدِ سیوٚد معنی۔ یا چھُ تیٖتِس کالس بُتھِ لاگے، السلام علیک یا رسول اللہ، ییٖتِس کالس تِم حیاتِ طیبس منٛز، اگر تِمن ہیوٚر بۄن کینٛہہ گوٚو، تُہۍ پھیٖرِو تٔتھۍ دیٖنس کُن یتھ دیٖنس پٮ۪ٹھ تُہۍ ٲسِو۔ اتھ کیٛاہ ونو؟ یہِ کُس قلم آسہِ قرآنس یِتھ پٲٹھۍ تُلہِ سُہ وارٕ وارٕ یہِ آے کرِ حذف؟ یہِ کُس بۄنہٕ کٔرِن حذف، کوتاہ کرنس حذف تفسیٖرس منٛز، مگر اتھ لفظس کُس کرِ ہاے؟ یہِ ونو بہٕ بیٚیہِ، یُتھ تۄہہِ یاد روزِ۔ یہِ چھُ تیٖتِس کالس تۄہہِ حضرتس، ییٖتِس کالس تِم حیاتِ طیبس منٛز چھِ، اگر تِمن ہیوٚر بۄن کینٛہہ گوٚو، تُہۍ گٔژھِو تٔتھۍ دیٖنس کُن یتھ پٮ۪ٹھ تُہۍ ٲسِو۔ یہِ چھُ منافقن، اُمت کٮ۪ن منافقن یہِ ونُن۔ یہِ چھُنہٕ نہ یہوٗد، نہ نصارا، نہ مجوٗس، نہ باقی ادیان۔ یہِ چھُ مُسلمان منافق۔ فرمو جناب رسالت مآب صلی اللہ علیہ وآلہ وسلمو، خدایَن کٔرۍ جہاد مےٚ پٮ۪ٹھ زٕ وٲجِب، اکھ کُفارن سۭتۍ، بیٛاکھ منافقن سۭتۍ۔ کُفارن تھووُن جنگ مےٚ مَتہِ پانس، مگر ہُہ بنووُن میانہِ باپتھ واجبِ کفایی۔ بہٕ ہٮ۪کہٕ نہٕ تتھ زمانس منٛز زِندٕ روٗزِتھ، ییٚلہِ یلغار گژھِ منافقن ہُنٛد میٲنِس اسلامس پٮ۪ٹھ۔ تمہِ ساتہٕ آسن تِم، یِم میانہِ جایہِ آسن بِہِتھ، تِمنٕے دِژ پروردگارِ عالمن یہِ نوعیت، تِم گژھن وۄتھٕنۍ، یِہوٚے شمشیرِ رسول ہٮ۪تھ گژھن تِم نیرٕنۍ، تِم گژھن یہِ میون وٲجِب نکھٕ والٕنۍ۔ گوٚو واجبِ کفایی، یہِ گوٚو یہِ جنگ حضرتس واجبِ کفایی۔ توے کِنۍ فرمووُن، یا علی، بہٕ کرٕ جنگ کفارن سۭتۍ، ژےٚ چھُے جنگ کرُن منافقن سۭتۍ۔ تمیُک معنی گوٚو حضرت امام حسن مجتبیٰ ہن یۄس شمشیر تُج منافقن خلاف، حضرت امام حسینن منافقن خلاف۔ یِم منافق کس چھِ خلاف؟ یِم چھا یِمن حضرتن خلاف، یِم زن یِمو مٲرۍ، یِمن سۭتۍ جنگ کٔرِکھ؟ چھِ خلاف، مگر ضد کُہُنٛد چھُ؟ وارٕ کٔرِو غور، یہِ چھُ رسول اللہ سُنٛد۔ اگر یِمن نسبت ژھیٚنہِ، تیٚلے واٹھٕے چھُنہٕ کانٛہہ یِمن جنگس سۭتۍ، یِمے دوس آسن۔ مگر یہِ چھِ نسبت نبوت تہٕ امامت، نبوت تہٕ ولایت، یہِ چھِ اَکٕے نسبت، یہِ ہیٚکہِ نہٕ ژھیٚنتھٕے۔ توے کِنۍ، تِکیازِ یِمن چھِ نسبت توحیٖدس سۭتۍ، توحیٖدُک علم بردار جناب رسالت مآب۔ توے کِنۍ چھِ یِم رٹنہٕ یِوان جناب رسالت مآب سٕنٛدِ بدلہٕ۔ یہِ چھُ انتقام رسول، وارے تھٲیِو مُسلمانو یاد۔ یہِ چھُ انتقام رسول۔ سورُے پکان دورِ دوران تاریخ کِس رفتارس منٛز پکان وارٕ وارٕ، آز یِتھ پٲٹھۍ، پگاہ یِتھ پٲٹھۍ، پگاہ یِتھ پٲٹھۍ، پگاہ یِتھ پٲٹھۍ۔ مگر اَمہِ ساتہٕ، اَکہِ ساتہٕ چھُ یِوان وار تمام دُنیاہَس، ییٚمہِ ساتہٕ غلبہٕ چھُ گژھان نفاقس تمام مُسلمانَس، ہٮ۪س چھُ مران مُسلمانن، حقس گژھان بٲطل، بٲطلس گژھان حق، مُسلمانن نَے ہٮ۪سٕے۔ اَتہِ گٔمٕژ مُنافِقن ہٕنٛز جماعت تیار، یِم نِوان تٔتھۍ جاہلیت الاولیٰ ہس کُن تمام مُسلمانن۔ اتھ چھِ اہلِ نظر، اہلِ بیت، تِم چھِ پننٮ۪ن پننٮ۪ن وقتن منٛز قربٲنی دِوان۔ قربٲنی مہ ون، مہ ون قربٲنی ژٕ صرف کربلا، کربلا مہ ون قربٲنی۔ گۄڈٕنِچ قربٲنی چھِ حضرت زہرا سٕنٛز، دوٚیِم چھِ علی مولا سٕنٛز، ترٛیٚیِم چھِ حسن مجتبیٰ سٕنٛز، ژوٗرِم چھِ حسین شہیدِ کربلا سٕنٛز۔ ژٕ کوٚت چھُکھ، ژٕ کیٛازِ چھُکھ نہٕ پکان؟ اے مُسلمان، ژٕ کیٛازِ چھُکھ نہٕ تٲریٖخس کُن پکان؟ یہِ چھا اکُے شمشیر تَمہِ ساتہٕ کربلٕچ؟ تاریٖخ کیٛازِ چھُکھ نہٕ وٕچھان ژٕ؟ بیٚیہِ چھُکھ نِوان کربلا، نِوان الگ کیٛاہ تام، کیٛاہ تام، ہسا، آ، ٹھیٖک حظ چھُ۔ کربلاہَس خراج عقیدت، کیٛازِ تَمہِ ساتہٕ اوس ظُلم اوس، بیداد اوس، استحصال اوس، آمریت ٲس۔ یہِ جناب ووٚتھ شہزادے رسول، یہِ جناب ووٚتھ سبطِ رسول، یِم ؤتھۍ تہٕ یِمو کوٚر جنگ، لہذا چھِ شہادت یِہٕنٛز۔ بہٕ چھُس نہٕ یہِ مانان۔ بہٕ چھُس مانان، نہ، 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 یہِ نہٕ کینٛہہ۔ تُہۍ وٕچھِو ہیٚرِ پٮ۪ٹھٕ بۄن تام، یَتھ گَرَس کیٛاہ آو پیش، رسول اللہَس کیٛاہ آو پیش۔ بوٗزتو وۄنۍ اَکھ آیہِ قرآنِ مجیٖد سۭتۍ۔ پٔکۍتو برٛونٛہہ۔ حاضریٖن، حاضریٖنِ مجلس۔ وَإِنْ أَصَابَتْكَ سَيِّئَةٌ، وَإِنْ أَصَابَتْكَ سَيِّئَةٌ تَسُؤْهُمْ۔ بہٕ تہِ کَرٕ وارٕ وارَے، وارٕ وارَے، تِکیٛازِ اَتھ گژھِ رَژھِ نا تشریح گژھن آیہِ مُبارک جان پٲٹھۍ۔ یا رسول اللہ، ییٚلہِ تۄہہِ خوشی ہُنٛد وقت آسیو، یِمن مُنافِقن چھُ سُہ سٮ۪ٹھاہ گژھان روٗپ۔ تَسُؤهُمْ، سوٗ چھِ وَنان بدی۔ تَسُؤهُمْ، یِمن چھُ بد یِوان۔ یعنی آز چھِ جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم، آز چھِ صحتس منٛز، سلامتی منٛز، آز چھِ ہشاش، آز چھِ بشاش، آز چھِ تبسم فرماوان، کلام فرماوان، پرٛٮ۪تھ حال چھُس رُت، پرٛٮ۪تھ حال چھُکھ رُت۔ ییٚمہِ ساتہٕ یِم وٕچھان چھِ، یعنی بہٕ وَنہٕ تۄہہِ پننٮ۪ن لفظن منٛز، یہِ چھُ آز اوٚر تہٕ دوٚر۔ تَسُؤهُمْ۔ یِمن چھُنہٕ یہِ برداشت گژھان، رسول اللہ کیٛازِ چھُ اوٚر تہٕ دوٚر۔ تُہۍ نِیِو اَمیُک پانے پَنُن نتیٖجہٕ۔ گوٚو، یِم چھِ پرٛاران کَتھ تام؟ وقتس۔ ییٚمہِ دۄہن نہٕ جناب رسالت مآب آسہِ اوٚر تہٕ دوٚر، ییٚمہِ دۄہن یِمن دُنیا منٛز آسٮ۪کھ نیرُن، چھُ قرآنِ مجیٖد، یہِ پٔرِو وارٕ وارٕ۔ تَسُؤهُمْ وَإِنْ أَصَابَكَ حَسَنَةٌ تَسُؤهُمْ وَإِنْ أَصَابَتْكَ سَيِّئَةٌ، اگر تۄہہِ کانٛہہ تکلیٖف واتہِ، وٕچھان چھِ آز چھِنہٕ جناب رسالت مآب پننِس حالس منٛز کِہیٖنۍ تہِ، آز چھِ غمگیٖن چھِ آز، آز چھِ بیمار چھِ آز، آز چھِنہٕ فرماوان زیادٕ کِہیٖنۍ تہِ۔ آز چھُ مِزاجِ شریٖفَس منٛز چھُ آز باسان زَن چھُ سنگیٖنی ہِش، کیٛاہ تام چھُ، کیٛاہ تام چھُ حال سپُدمُت حضرتس۔ یَقُولُوا، یِم مُنافِق چھِ وَنان، کیٛاہ وَنان؟ یِم گٔژھۍ نا خبرِ، یا رسول اللہ، تۄہہِ حضرت کیٛاہ چھِ خبر، یہِ کیٛاہ حال چھُو تۄہہِ؟ یہِ کیٛاہ حال چھُ؟ دوستی ہٕنٛز علامت چھا؟ حتیٰ کہِ دُشمنی ہٕنٛز علامت تہِ چھِ۔ دُشمن اگر دُشمنس تہِ وٕچھِ اتھ حالتس منٛز، کیٛاہ سا وارٕ پٲٹھۍ، یہِ کیٛاہ دٔلیٖل؟ مگر یہِ وٕچھِو دُشمنی ہُنٛد حد کوتاہ چھُ جناب رسالت مآبس۔ یَقُولُوا، یِم چھِ پننہِ جایہِ بیٚہان، یِم چھِ کلام کران، قَدْ أَخَذْنَا أَمْرَنَا مِنْ قَبْلُ، یا اَسہِ اوس گۄڈٕنی اِرادٕ کرُن، تہٕ سُہ چھُ کامیٲبی ہٕنٛدِس حدس تام واتان۔ قَدْ أَخَذْنَا أَمْرَنَا، امر گوٚو معاملہٕ، سون مقصد، سون اِرادٕ، یعنی رسول اللہ وٹن چشمانِ مبارک، أسۍ نِمو جٲہلیتس کُن بیٚیہِ یُس اسلام۔ قد اخذنا امرنا من قبل۔ اچھا، وۄنۍ اگر پننہِ جایہِ چھِ یِم ونان، وۄنۍ کم از کم دُنیا کہِ حساب یِہن رسول اللہ نِش۔ تولوا، یِم چھِ ژلان۔ غور کٔرِو قرآنِ مجیدس، خداے سٕنٛدِ باپتھ کٔرِو غور قرآنِ مجیدس۔ کیٛاہ کیٛاہ چھُ گژھان؟ یہِ اَسہِ کرُن چھُ، سُہ موقعہٕ ووت آز۔ یِم ٲسۍ پرٛاران کر کر گژھِ یہِ جناب رسالت ناوُک بٮ۪مار، کر کر نیران دُنیا۔ یِم ٲسۍ پرٛاران۔ قد اخذنا امرنا من قبل، اَسے برونٛٹھٕے چھُس پنُن معاملہٕ طے کوٚرمُت۔ ہاں، قد اخذنا۔ ویتولون، یِم چھِ پتہٕ ژلان جناب رسالت مآبس نِش، ترٛاوان یِتھَے پٲٹھۍ رسول اللہ یِتھَے پٲٹھۍ اجازت۔ مگر یُتُے یوت چھُنہٕ، قرآنِ مجیٖد چھُ ارشاد فرماوان، وهم فرحون۔ اگر بہٕ غلط آسہٕ ترجمہٕ کران، مےٚ ؤنۍزیو ترجمہٕ پرن والیو، عالمو، فاضلو، مےٚ ؤنۍزیو غلط ہا چھُکھ ونان یہِ ترجمہٕ۔ وهم فرحون، یہِ چھُ جملہ حالیہ۔ تتھ حالتس منٛز چھِ یِم چھِ ژلان، حال کیٛاہ چھُکھ آسان؟ تتھ حالتس منٛز چھِ یِم چھِ آسان خۄش تہٕ خۄشحال۔ یعنی یِم چھِ دپان، آز ہسا چھِ اَسہِ عیٖد۔ طاقت اگر چھِ، وَلہٕ لاے مےٚ، بہٕ چھُسے قرآن پران۔ وهم فرحون، یِم دپان، آز چھُ خوشی ہُنٛد دۄہ اَسہِ۔ وهم فرحون۔ یپٲرۍ پوٚرمو راتھ سُہ آیہِ مبارکہ، ییٚمہِ ساتہٕ ہسا میون پیغمبر چھُ احکامِ الہی تۄہہِ ونان، تُہۍ کیٛازِ چھُو دپان، افمن هذا الحدیث؟ حدیث گوٚو، حدیث ونان کتھ، یعنی دیٖنٕچ کتھ، دیٖنُک تبلیغ، قرآنِ حکیٖم۔ ارشاد فرماوان، افمن هذا الحدیث تعجبون۔ تُہۍ چھِوا تعجب کران، یِم غٲبچہِ کتھٕ چھِ جناب رسالت مآب فرماوان؟ تُہۍ چھِو تعجب کران، احکام کران بیان تہٕ تُہۍ چھِو تعجب کران۔ وتضحکون، بیٚیہِ چھِوا اسان؟ یہِ کٕہٕنٛز علامت چھِ؟ یہِ کٕہٕنٛز علامت چھِ؟ وهم فرحون، تِم چھِ آسان شٲدۍ بران، آز چھُ رسول اللہ بٮ۪مار، یہِ نیرِ وۄنۍ تہٕ أسۍ کرو پنٕنۍ کٲم۔ ییٚتہِ چھِ تَمہِ ساتہٕ پننٮ۪ن حالتن منٛز چھِ آسان جناب رسالت مآب تبلیغ کران، تَمہِ ساتہٕ تہِ چھِ یِم گِنٛدٕ بٲش کران رسولِ خدایس۔ خدا چھُ یِمن توفیق، یہِ ہسا توبیخ کران، تٲزیانے عذاب لایان، تٲزیانے لعنت یِمن سوزان۔ افمن هذا الحدیث تعجبون۔ تُہۍ چھِو تعجب کران یِم حدیث بوٗزِتھ، جناب رسالت مآب سٕنٛز احکام ظٲہری باطنی غیبٕچ خبرٕ۔ وتضحکون، بیٚیہِ چھِو اسان، اسنہٕ چھِنہ کران، ٹسنہٕ ٲسۍ نہ جناب رسالت مآب، انبیاہن چھِنہ ٹسنہٕ کران، جناب رسالت مآب ٲسۍ یِتھَے پٲٹھۍ، بہٕ چھُس کٲشرِس منٛز یہِ وَنان، مےٚ گژھِ معاف تھاوُن، بیٚیہِ چھُم نہٕ وٕنکیٚنَس لفظ یِوان کینٛہہ، بہٕ وَنہٕ یِتھ پٲٹھۍ وٕنکیٚنَس، بہٕ کٲشِر پٲٹھی، بہٕ وَنہٕ، ژےٚ تہٕ مےٚ ہیوٗ ٹسنہٕ نہ کَرو جناب رسالت مآبس سۭتۍ۔ وتضحکون ولا تبکون، وَدان کیٛازِ چھُو نہٕ؟ اگر یِم غٲبٕچ خبر چھُو تُہۍ دِوان، اسلامٕچ خبر چھُو دِوان، احکام، تُہۍ کیٛازِ چھُو گِنٛدٕ بٲے زانان یِم تہٕ یِم حضرت آنحضرت سٕنٛد احادیث، کتھٕ، فرمان تہٕ تبلیغ؟ ولا تبکون، کیٛازِ چھُو نہٕ وَدان؟ کیٛازِ چھُو نہٕ وَدان؟ گوٚو، احکامِ الہی یِم زَن بوزان چھِ، تِم چھِ وَدان۔ یِتھ پٲٹھۍ اصلی مومنن چھُ خداے تعالیٰ ہن تعریف کٔرمٕژ قرآنِ مجیدس منٛز۔ ییٚمہِ ساتہٕ یِمن آیاتِ الہی چھِ یِوان پرنہٕ، یِم مومنین چھِ تَمہِ ساتہٕ، یِمن چھِ تھرٕ تھرٕ اژان یِہنٛدٮ۪ن وُسلن۔ تَمہِ پتہٕ چھُ یِمن اوٚش جٲری گژھان قرآن پران پران۔ یِمے گٔے تِم مومن۔ ہُم گٔے تِم منافق، یِم پرٛاران ٲسۍ جناب رسالت مآب صلی اللہ علیہ۔ ولا تبکون، تُہۍ کیٛاہ چھُو نہٕ وَدان احکام بوٗزِتھ؟ مگر أسۍ کرو عرض، یا رسول اللہ، أسۍ چھِ چانٮ۪ن احکامن فدا، فدا۔ تُہۍ تہِ مٲنۍتو، اے سانہِ نبی، خدایس، یِم تھاوُکھ پامر تتھ پٮ۪ٹھ، یِم تھاوُکھ مومنین میٲنِس پیغامس پٮ۪ٹھ، مگر اَسہِ دِیِو یا رسول اللہ اجازت۔ قرآن فرماوان، ؤدِو جناب رسالت مآب سٕنٛدٮ۪ن وعظن پٮ۪ٹھ، تبلیغس پٮ۪ٹھ ؤدِو، ٲسِو مہٕ کِہیٖنۍ تہِ۔ أسۍ چھِ یا رسول اللہ آز ودان، چانٮ۪ن تبلیغن ودان، چانٮ۪ن تبلیغاتن ودان، چانٮ۪ن حالاتن ودان۔ بہٕ چھُس چانہِ چانہِ ونان، یہِ چھِ میٲنۍ غلطی۔ جوشِ بیانس منٛز چھُس عزادارانِ حسین تُہنٛدٮ۪ن حالاتن ودان، تُہنٛدٮ۪ن موعظن پٮ۪ٹھ ودان۔ کیٛاہ چھُ اوسوٕ فرماوان؟ یہِ کیٛاہ سا اہلِ بیتن ہٕنٛدِس بارس منٛز تۄہہِ فرموو، اُمتن پھُٹرٲے تِم تمام احکامات، تِم احادیث، عملی تہِ، لفظی تہِ، کردارس منٛز تہِ۔ أسۍ چھِ توے ودان، یا رسول اللہ، أسۍ چھِ از آمٕتۍ روزِ عاشورہ، اَسہِ چھُ وَدُن وۄنۍ تۄہہِ، اَسہِ چھُنہٕ وَدُن اہلِ بیتن کِہیٖنۍ تہِ، تِکیٛازِ تۄہہِ وَدُن گوٚو اہلِ بیتن وَدُن، اہلِ بیتن وَدُن سُہ گوٚو تۄہہِ وَدُن۔ أسۍ چھِ آمٕتۍ از وَدنہِ، از چھُ روزِ عاشورہ، از چھُ تُہُنٛد دوٚیِم سِبط فرزند آمُت شہیٖد کرنہٕ یزید سٕنٛدِ حُکمہٕ لعنت اللہ علیہ میدانِ کربلاہس منٛز۔ یعنی تُہُنٛد خانمان چھُ منافقو از کوٚرمُت ختم، از روٗد نہٕ کِہیٖنۍ تہِ تۄہہِ۔ أسۍ مارو نا پان، أسۍ مارو نا پان، أسۍ کرو نوٚم 2 رٮ۪تھ۔ رسول اللہ آسہِ ودان زٕ گبر 2 رٮ۪تن منٛز، أتھۍ منٛز کرو خاندر، أتھۍ منٛز کرو یہِ سوال، بہٕ چھُس شیعن ہُنٛد، بہٕ چھُسو نہٕ سُنین ہُنٛد ونان وٕنکیٚنس تِم کیٛاہ چھِ کران۔ بالکل نہٕ، بالکل نہٕ یِم تِم پانس کُن نِن۔ شیعن ہُنٛد یُس زن مسلہٕ راتہٕ پٮ۪ٹھٕ بوٗز، سوال چھُ یِوان کرنہٕ شیعہ مولوین، کیٛاہ جٲیز چھا محرمس تہٕ صفرس منٛز خاندر کرُن؟ واویلا، یہِ سوالٕے گژھِ نہٕ وۄتھُن شیعس۔ یہِ چھُ 1400 ؤرین ہُنٛد ماتم۔ عزادارو، شیعن چھُس بہٕ دپان، یہِ سوالٕے کُس چھُ پٲدٕ کران؟ پتہٕ یہِ مولوی اگر ونان چھُ اشکال چھُنہٕ، یہِ چھُ ونان اشکال چھُنہٕ، واویلا، دپان اشکال چھُنہٕ، واویلا۔ یِہوٚے گوٚو عاشورہ، یِہوٚے گوٚو واویلا۔ اے حاضریٖن، کیٛازِ یہِ چھُ وَدنُکُے دۄہ، یہِ سادٕ روزنُکُے دۄہ۔ وٕچھِو کم کم عاشورہ چھِ اَسہِ بَنان بُتھِ۔ اَسہِ چھَنہٕ یہِ خبرٕے اَسہِ کوٚت چھُ پَکناوان۔ سوال گژھِ ہا یُتھ پٲدٕ گژھُن شیعس منٛز؟ سوال چھُ سُہ، ییٚتٮ۪تھ شک آسہِ، کَروا کِنہٕ نہ؟ مےٚ وَن تہٕ اہلِ بیتو کر کرے خاندر نومن 2 رٮ۪تن؟ علماہو شیعو 1400، 1300، 1400 ؤرین کر نومن 2 رٮ۪تن عزادارانِ حسین؟ وۄنۍ گژھِ ہا سوال پٲدٕ گژھُن۔ واویلا، وۄنۍ وَنہ بہٕ، کَتھ گامَس منٛز گٔے 24مہِ محرم نابد نِشٲنۍ، نابد نِشٲنۍ۔ بیٚیہِ آو وَننہٕ، بیٚیہِ کیٛاہ آو وَننہٕ؟ وَننہٕ آو، اَسہِ دیُت فلٲنۍ مولوین فتوا۔ مےٚ دوٚپُکھ، سُہ أنۍتون مےٚ نِش، مگر مےٚ نِش اوٚن نہٕ کٲنٛسہِ۔ خبردار روٗزِو، خبردار روٗزِو، قیامت چھو یِوان۔ منافقانہٕ اجتماع چھُ گژھان شیعن منٛز پٲدٕ۔ اَمہِ باپتھ روٗزِو تیار سٲری۔ مرنہٕ باپتھ روٗزِو تیار، تِکیٛازِ یہِ چھُ رسوٗلِ خۄداے سُنٛد ماتم۔ أسۍ چھِ رسوٗلِ خۄدایَس ودان، یا رسول اللہ، أسۍ چھِ رسوٗلِ خۄدایَس۔ علماء تہِ بدنام، علماء تہِ بدنام، رہبر معظم تہِ بدنام، یِہنٛدِس تشریحس پٮ۪ٹھ اسلام تہِ بدنام۔ تُہۍ چھِو نا ہیٚسٕے، ییٚتہِ چھُنا ونن وول کانٛہہ، ییٚتہِ چھُنا کانٛہہ سادٕ روزن وول کانٛہہ۔ عزادارانِ حسین، ہیٚسس منٛز روٗزِو، ہیٚسس منٛز روٗزِو۔ یہِ تھٲیِو نظرِ تل، آز چھُ رسالت مآبس کمر گوٚمُت شِکست میدانِ کربلاہس منٛز۔ رسوٗلِ خدا، رسوٗلِ خدا، آز چھِ میٲنۍ مجلس۔ عزادارانِ حسین، خاک أنۍتو، خاک برسر کرہو، خاک برسر کرہو۔ عزادارانِ حسین، خاک برسر کرہو، خاک برسر کرہو۔ آز چھُ رسول اللہ، آز چھُ مجلس جناب رسول خداے سٕنٛز مجلس۔ مجلس چھو تسٕنٛدِ، تِکیٛازِ یہِ کینٛژھا کربلاہس منٛز گوٚو، یہِ آو یکدم ضرب رسول خدایس۔ کٔرِو مےٚ دعا، یا رسول کیٛاہ آو پیش، یا نبی کیٛاہ آو پیش، کیٛاہ کیٛاہ پیش۔ کمر تہِ پھُٹرووُکھ رسول خدایس، أچھ گاش تہِ نیوٗہس رسول خدایس، عزادن بازو تہِ ژٔٹِکھ رسول خدایس، سیٖنہٕ کوٚرہس فگار رسول خدایس، میدانِ کربلا۔ مگر رسول خدایس چھُنا۔ عزادارانِ حسین۔ سادے روٗزِو، روٗزِو سادے۔ یا رسول الوداع، یا رسول الوداع، یا رسول الوداع۔ یا رسول الوداع، یا رسول الوداع، کیٛاہ گوٚو یا رسول الوداع؟ بوٗزِو مُسلمانو، رسول اللہ کیٛاہ گوٚو؟ یا رسول الوداع، یا رسول الوداع، یا رسول الوداع، یا رسول الوداع، یا رسول واویلا، واویلا۔ جزاکم اللہ، جزاکم اللہ۔ وۄنۍ بوٗزِو ساروی مُسلمانو، بوٗزِو، یہِ چھُ دراصل ماتم رسول اللہ أسۍ کران، تِکیٛازِ غرض تھووس نہٕ کِہیٖنۍ باقٕے منافقو۔ قتلِ عام کوٚرہس، صُبحنس اوس آز میدانِ کربلاہس منٛز جیلان رسول اللہ سُنٛد گُلستان، نبوتُک گُلستان، گُلزار۔ مگر وٕنکیٚنس چھُ تمام یہِ میدانِ کربلا لالہٕ زار بنیومُت۔ اتہِ آو خوٗنِ نبی، اتہِ آو خوٗنِ نبی، عزاداران، اتہِ آو خوٗنِ نبی، خوٗنِ نبی۔ یہِ چھُ نبی سُنٛد خوٗن۔ فرمووُن، "لحمہم لحمی و دمہم دمی۔" فرمووُن صلی اللہ علیہ وآلہ، اُمتیو، یِم چھِو میٲنۍ اہلِ بیت، یِم چھِو اہلِ بیت میٲنۍ، یِہُنٛد خوٗن چھُو میون خوٗن، یِہِنٛد بدن چھُو میون بدن۔ بار بار، غٲلباً ما آسہِ یہِ لفظ جناب آنٛ حضرتن فرمووُت بار بار۔ خوٗن کیٛاہ چھُ یِوان وَنُن؟ خبر چھا کُنہِ ساتہٕ ما ؤتھِو تُہۍ، یہِ خوٗن ہٲیِو نۄمن میانٮ۪ن اولادن ہُنٛد، یہِ چھُو نہٕ یِہُنٛد خوٗن۔ تَمہِ ساتہٕ ٲسِو تُہۍ میون خوٗن ہاران۔ تَوَے چھُ خوٗنہِ کربلا امام حسینُن، یہِ چھُ خوٗنہِ مُقدس، یہِ چھُ رسول اللہ سُنٛد خوٗن۔ عزادارانِ حسین، صبحنس باغِ نبوت، شامس نہٕ کِہیٖنۍ تہِ۔ سر یک طرف، بدن یک طرف، خیمہٕ گاہس نار، کانٛہہ نہٕ روٗدمُت۔ عزادار۔ از چھُکھ ژٕ عاشورٕچ بوزان۔ مگر بیٛاکھ پیوٚو مےٚ نیشہِ یاد، تَتھ پٮ۪ٹھ تہِ چھُ وَدُن۔ یہِ چھَنا مجلِس خطبہ عاشورا۔ بیٛاکھ ماتم چھُنا، یُس امام بارے بڈگوم چھُ، ہتہٕ بدیو ؤریو پٮ۪ٹھ اوس اَتہِ خطبہ عاشورا پران۔ 42 ؤری چھُ أمۍ امام بارن چھُنہٕ وُچھمُتُے۔ یہِ چھُ ماتم اکھ عزادارانِ حسین۔ کجا آغائے مرحوم، آغائے مرحوم سُنٛد خطبہ عاشورا، عزادارانِ حسین۔ کوٚت گوٚو سُہ اثر، کوٚت گوٚو سُہ گُداز، کوٚت گوٚو سُہ جذبہ حسینی؟ جناب آغا صٲب ییٚمہِ ساتہٕ فرماوان ٲسۍ، مگر یہِ امام بارٕ آسہِ ہا بٲطنس منٛز دپان آسہِ میانہِ پانہٕ، بہٕ آسہٕ بناونہٕ، مےٚ منٛز یی ودنہٕ عزیزِ زہرا حضرت حسینس، مگر مےٚ نا وُچھ نہٕ أچھ قطرہ، آغا صٲبس پتہٕ وُچھُم نہٕ أچھ قطرہ، مےٚ نا وُچھ۔ یہِ چھُ ماتم، یہِ چھُ ماتم، یہِ چھُ روزِ عاشورا، ہُہ چھُ روزِ عاشورا، عزادارانِ حسین، یہِ چھُ آغا صٲبٕنۍ یاد بہٕ دِوان، آغا صٲبٕنۍ یاد دِوان تۄہہِ۔ کُجا، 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 کوٚت گوٚو سُہ یُس روزِ عاشورا اوس خاک برسر کٔرِتھ آسان، اوس اَتھ ودان۔ مومنیٖن ٲسۍ خاک برسر آسان، ودان ٲسۍ أتھۍ گرس، یتھ گرس تخت و تاراج کوٚر یزیدن میدانِ کربلاہس منٛز۔ عزادارانِ حسین، صبحنس خانہ نبوت، شامس نہٕ کِہیٖنۍ تہِ۔ طوفان آمُت کربلاہس، طوفان عظیٖم، یعنی صبحٲے ؤژھ لشکر، یِمو کوٚر حملہٕ حضرت حسین سٕنٛدِس خیمہ گاہس، یعنی بہٕ ونہٕ رسول خدایس کوٚرُکھ حملہٕ۔ امام حسینن فرمٲیُکھ، أسۍ چھِ نماز پران، یِمو کوٚر حملہٕ۔ فرمونکھ، هذه سهام رسل القوم إليكم۔ میانیو دوستو، مومنو، یا میٲنِس جد سٕنٛدیو، یعنی اطاعت گزار مومنو، اطاعت گزار مومنو، یِم چھِ پیغام ؤتھِو وۄنۍ۔ أسۍ کرو نہٕ حملہٕ کُنہِ قومس، مگر یِمو کوٚر اَسہِ حملہٕ۔ اَسہِ چھُ یِمن حملہٕ کرُن، اَسہِ چھُ یورٕ دفاع کرُن۔ کربلا چھُنہٕ حملہٕ، یہِ چھُ دفاع، دفاع اسلام، دفاع نبوت۔ اکھ روایت چھےٚ، تتھ پٮ۪ٹھ ؤدِو تُہۍ، یہِ چھو دردٕچ روایت۔ امام عالی مقام، تِم چھِ بقید حیات، أڑ لشکر چھِ بقید حیات، أڑ لشکر چھِ شہیٖد گٔمٕژ۔ توے کِنۍ یلغار کوٚر فوجی یزیدن امام حسینس حرمس کُن یک دفعہ۔ یِم تمبلے، یِم امام حسین علیہ الصلوۃ والسلام سۭتۍ ٲسۍ، یِم کھوٗرۍ ٲخٕر 30,000 وۄتھن یا 10,000 وۄتھن، کٔژن تام نفرن کرن حملہٕ۔ یِم گژھنہِ پسپا ہیوٗ۔ امام عالی مقام سپٕنۍ گُرِس پٮ۪ٹھ سوار، فرمونکھ، یا حملۃ التنزیل، یِہوے چھُ پیغام محرم چھُ یِہوے، پیغام عاشورا چھُ یِہوے مسلمانو۔ یا حملۃ التنزیل، یِمنٕے پننٮ۪ن اصحابن، اے تِمو لوٗکو یِمن بہٕ ونان چھُس پنٕنۍ اصحاب، تُہۍ چھِو وٕنکیٚس رسول اللہ سٕنٛدِس گرس حمایت کران تہٕ چھپہِ لگان، تِکیازِ وٕنکیٚنس ؤتھِو دفاع کٔرِو، تِکیازِ رسول اللہ چھُ گرس پٮ۪ٹھ حملہٕ گژھان، گرس پٮ۪ٹھ حملہٕ گژھان، گرس پٮ۪ٹھ حملہٕ گژھان۔ بیٚیہِ کیٛاہ وَنہٕ بہٕ، اَمہِ کھۄتہٕ کیٛاہ گژھِ؟ یہِ چھُ رسول اللہ سٕنٛدِس گرس۔ یک دفعہ آو تِمن جذبہ ایمانی، بیٚیہِ دِژٕکھ تِمن چھگ۔ مگر اکھ وقت ووت، ییٚمہِ ساتہٕ اصحاب تہِ گٔے، ییٚمہِ ساتہٕ اہلِ بیت تہِ گٔے، لۄکٕٹۍ تہِ گٔے، جوان تہِ گٔے، حضرت علی اکبر تہِ گٔے، حضرت عباس تہِ گٔے، شاہزادٕ قاسم تہِ گٔے، عبداللہ ابن حسن تہِ گٔے، بنی ہاشمن ہٕنٛدۍ جوان تہِ گٔے۔ بہٕ کرٕ تۄہہِ عرض، لۄکُٹ شیرخوار علی اصغر تہِ گٔے۔ کِہیٖنۍ روٗد نہٕ۔ وۄنۍ چھُنہٕ کٕہٕنۍ۔ وۄنۍ کُس چھُ امام حسینس؟ فنظر الی یمینی، بہٕ چھُس وۄنۍ پران مقتل، أتھی ترٛاوٕ مجلس، مقتل چھُس پران وۄنۍ۔ عزادارانِ حسین، رخصتِ امام حسین پران چھُس بہٕ وٕنکیٚنس۔ اے اربابِ عزا، وۄنۍ کُس چھُس؟ فنظر الی یمینہ، دٔچھُن وٕچھان کانٛہہ نہٕ یِوان نظرِ، کھووُر نظر کران تہٕ کانٛہہ نہٕ یِوان نظرِ۔ مولا، تُہۍ کیٛاہ چھِو نظر کران دٔچھُن تہٕ کھووُر؟ أسۍ کرو سوال۔ ممکن چھُ جواب یِنہِ، بہٕ ژھانٛڈان چھُس پننِس بٲیِس ابوالفضل عباسس۔ بہٕ ژھانٛڈان چھُس پننِس شہزادس علی اصغرس۔ بہٕ ژھانٛڈان چھُس پننٮ۪ن دوستن، یِم مےٚ وٕنکیٚنس ٲسۍ دوٗرِ علامت منٛز۔ تِم ٲسۍ مےٚ چھپہِ دِوان پنُن پان تہٕ دِفاع کران۔ وۄنۍ ما چھُس کانٛہہ؟ وۄنۍ ؤنۍتو امام عالی مقامس کُس شیرِ گوٗر وۄنۍ؟ وۄنۍ یِوان بہٕ حرکت یور، بس۔ گوٗرِ کُس چھُ؟ ونن وٲلۍ چھِ ونان جناب زینبن دوٚپُس، بٕے شیرے گوٗر یا بٕے رٹے رکاب۔ مگر جناب شیخ جعفر ششتری علیہ الرحمہ چھُ فرماوان، ییٚلہِ نہٕ کٕہٕنۍ اوس امام عالی مقامس، سُہ شیرِ حض گوٗر، تمہِ ساتہٕ ٲسۍ آسان خٲدِم اہلِ بیت جوان دٲیرٕ کٔرِتھ گُر شیران، پرٛٮ۪تھ انتظامہ کران، پرٛٮ۪تھ خدمتہ بجا انان۔ مگر وٕنکیٚن چھُ امام تنہِ تنہا میدانِ کربلا۔ اکُے امام، اکُے امام۔ امام زین العابدین چھُ بیٛاکھ امام، مگر سُہ چھُ بسترِ بیمٲریَس پٮ۪ٹھ پیوٚمُت پتھر، سُہ چھُ خیمہٕ گاہس منٛز پتھر۔ عزادارانِ حسین دپان، امہِ پتہٕ آے امام عالی مقام، وۄنۍ یُتھ ولی وۄنۍ چھُ سکھرُن، آے امام زین العابدینس سۭتۍ۔ امہِ ساتہٕ ٲس جناب زینب، ٲس امہِ ساتہٕ بیمار دٲری کران بیمارس۔ یِمن ٲس نہٕ نظر دروازس کُن کِہیٖنۍ تہِ۔ امام زین العابدینس ٲس دروازس کُن نظر خٲمہٕ کِس۔ تان ژاو امام عالی مقام تور ژاو۔ حضرتس پیٚیہِ نظر۔ فرمونس، پۄپھٕ دِتۍ، مےٚ تھاو تٔکی پتہٕ کنہِ، بہٕ وۄتھٕ تھوٚد، بہٕ وۄتھٕ تھوٚد۔ بہٕ وۄتھٕ تھوٚد، یعنی بہٕ وۄتھٕ اِستادٕ۔ دوٚپُس، فدا صٲبنہِ، ژٕ کیٛاہ وۄتھکھ اِستاد؟ کیٛازِ وۄتھکھ اِستاد؟ دوٚپنَس، پتھ کُن چھے نا نظر، فرزندِ رسولِ خدا چھُ یِوان، امام زمان چھُ یِوان۔ حضرت امام حسین بیٖٹھۍ، خٲر پاٹھ سلام، جوابِ سلام۔ کیٛاہ چھے خبر میانہِ بیمار؟ امام عرض کیٛاہ کرِ؟ کیٛاہ کرِ عرض؟ شک ما کرِ؟ الحمدللہ رب العالمین بابا جان۔ مگر مےٚ فرمٲیتو، تۄہہِ تہٕ یتھ قومس کیٛاہ معاملہٕ گٔیو؟ فرموہس، پتہٕ واژے نوبت جنگس پٮ۪ٹھ۔ وۄنۍ چھُ سوال واریاہ گژھان پٲدٕ امام زین العابدینس، یعنی مےٚ وَن تہٕ بابا جان، چیٚچہِ بابہٕ کتہِ چھُ؟ مےٚ وَن تہٕ بابا جان، چیٚچہِ بابہٕ کتہِ چھُ؟ مےٚ وَن تہٕ بابا جان، برادر علی اکبر کتہِ چھُ؟ میون لۄکُٹ بوے شہزادٕ قاسم کتہِ چھُ؟ شہزادٕ قاسم کتہِ چھُ؟ باقٕے کتہِ چھِ؟ امام علیہ السلام چھِ محسوٗس کران، اگر بہٕ دَپَس، یہِ تہِ گوٚو شہیٖد، یہِ تہِ گوٚو شہیٖد، یہِ تہِ گوٚو شہیٖد، أمِس گژھِ تُندی، سختی، بٮ۪مٲری منٛز زیادٕ، أمِس گژھِ تکلیٖف۔ فرمونس، یا علی، کتھ گژھِ اکٕے مےٚ نِش بوزٕنۍ، بہٕ وَنَے مختصر لفظن منٛز۔ اہلِ بیتو تہٕ انصارو منٛز چھُنہٕ کٕہٕنۍ وۄنۍ باقٕے، یا ژٕ تہٕ یا بہٕ۔ وۄنۍ کیٛاہ بَنہِ؟ جناب زین العابدینن فرمووُس، پۄپھٕ ییٚتہِ مےٚ اَن تہٕ آسہٕ، یُس ییٚتہِ چھِ آسہٕ، بیٚیہِ اَن تہٕ شمشیر۔ بہٕ نیرٕ ہا وٕنکیٚن، چھُ فرزندِ رسولِ خدا چھُ تنہا، بہٕ کرٕ ہا دفاع أمۍ سٕنٛدِ باپتھ۔ امام عالی مقام علیہ السلامن فرمووُس، یا زینب، أمِس چھُ جہاد ساقط، یہِ چھُ امام مےٚ پتہٕ، امام مفترض الطاعہ، خداے سُنٛد حُکم چھُ أمِس مےٚ پتہٕ امامتٕچ کٲم کرٕنۍ برابر۔ أمِس چھُنہٕ جہاد، یہِ گژھِ بچُن، مقصد امامت گژھِ أمۍ سٕنٛدِ سۭتۍ پوٗرٕ۔ بہرحال گوٚو الوداع اَتہِ، پتہٕ گوٚو الوداع بیٖبن سۭتۍ، آے دروازس پٮ۪ٹھ۔ وۄنۍ کۭژاہ بیٖبن ونان الگ الگ، جُدا جُدا۔ سارنٕے بیٖبن کٔرٕکھ الگ الگ گۄڈٕ سلام، پتہٕ کُنی سلام، الوداع، الوداع۔ بہٕ درٛاس ژَپٕنۍ گُرِ سوار۔ جنگ کوٚرُکھ یتھ نہٕ مثالٕے چھےٚ۔ بدر حنین موٚش تَمہِ دۄہن لوٗکن۔ پتہٕ ٲس مثال امام حسین جنگ، امام حسینُن جہاد، چھۄکہٕ لد، دۄکھٕ لد، شکست خٲطر، بۄچھِ ہوٚت، تریشہِ ہوٚت، مرگ وٕچھمٕتۍ ییٖتۍ، طوٗفان وٕچھمٕتۍ ییٖتۍ، مگر زورِ حیدری چھُ اَتہِ کمال۔ کانٛہہ چھُنہٕ برٛونٛہہ کُن ہٮ۪کان یِتھ تِمو منٛز امام حسینس حملہٕ کرنہِ۔ اگر یی کانٛہہ، سُہ آسان دوٗرِ، سُہ کران حملہٕ۔ أتھۍ دورانس منٛز گوٚو حملہٕ۔ سنان بن انس لعنت اللہ علیہ، أمۍ لوے گۄرزٕ زور امام حسینس دوٗرِ پٮ۪ٹھ۔ یِہوٚے عزادارانِ حسین، یِہوٚے آو پُشتہٕ مُبارکس۔ عزادارانِ حسین، پُشتہٕ مُبارکس آو گۄرزٕ۔ سنان بن انس۔ توے چھِ أڑۍ علماء ونان، أڑۍ علماء چھِ ونان، دپان، قاتل حسین چھُ اصلی دراصل سنان بن انس۔ تتھ چھِ تِم وجہ دِوان، یُس امام حسینُن کار گوٚو تمام جسمہٕ کِس بارس منٛز، اتھ گوٚو سبب گۄڈٕنِچ سنان سُنٛد نیزٕ۔ امیُک معنی گوٚو، امہِ کمرٕچ یِم زن سورُے نظام چھُ، یہِ مۄکلیو امے ساتہٕ امام حسینس۔ پتہٕ اوس نہٕ گُرِس پٮ۪ٹھ ہٮ۪کان دٔرِتھ، گرا یوکُن پٮ۪وان، گرا یوکُن پٮ۪وان، امام پٮ۪وان گُرِ گرا یوکُن، پٮ۪ٹھٕ آو تُرشاخل تیٖر، یہِ آو سیٖنس۔ امام حسینن یژھو کڑُن یہِ واپس، مگر یہِ ہیوٚک نہٕ نیٖرِتھ کینٛہہ، پتہٕ کوٚڑُن پُشتہِ مُبارک یہِ تٔمۍ یہِ تیٖر۔ پرنالٕکۍ پٲٹھۍ گوٚو خوٗن جٲری۔ یہِ خوٗن ٲسۍ امام علیہ السلام متھان رویہِ مُبارکس۔ بارِ الہا، یِہوٚے خوٗن ہٮ۪تھ یِم بہٕ ژےٚ نِش، یِہوٚے خوٗن۔ وٕچھ چٲنِس پیغمبر سٕنٛدِ اُمتن کیٛاہ کوٚر مےٚ۔ دپان، فرماوان ٲسۍ، یِہوٚے خوٗن ہاوٕ رسوٗلِ خۄدایس، یِہوٚے خوٗن، خوٗنہٕ بٔرِتھ امام حسین، عزادارانِ حسین۔ پتہٕ پیٚیہِ گُرِ پٮ۪ٹھ پتھر، تشریف فرما پتھر۔ یِمو کوٚر جُرت وارٕ وارٕ یِنس، وارٕ وارٕ یِنس، وارٕ وارٕ یِنس۔ ییٖتِس کالس ووٚن دٲیرٕ ژھۄٹیو جنگُک، ژھۄٹیو۔ وۄنۍ چھِ سلاح سامان یِوان نزدیٖک، نزدیٖک، نزدیٖک۔ أتھۍ منٛز آو عبداللہ ابن حسن، یہِ بیوٗٹھ کۄچھِ منٛز۔ یِم تہِ گٔے اَمے ساتہٕ تیٖرٕ سۭتۍ شہیٖد اَمے ساتہٕ۔ یَپٲرۍ چھِ امام عالی مقام اَکھ نظر فوجس کُن، بیٛاکھ نظر خٲمہٕ گاہَس کُن۔ خٲمہٕ گاہَس کُن۔ أتھۍ منٛز کوٚر حملہٕ منٛزٕ شِمرن خٲمہٕ گاہَس کُن۔ امام علیہ السلام چھُنہٕ ہٮ۪کان یہِ سَگ تھوٚد وٕچھِتھ۔ فرمونس، ایھا العرب، اے شِمر، اگر ہا تُہۍ مُسلمان چھِو نہٕ، مگر عربُک غٲرت کوٚت گوٚو تۄہہِ؟ عربن ہے اوس آسان ناموس و غٲرت، تۄہہِ کیٛاہ گوٚو اَتھ غٲرتس؟ اے شِمر، پتھ نیٖرِو۔ کم از کم ییٖتِس کالس بہٕ زِندٕ چھُس، أچھ چھم وٕچھان، بہٕ کرٕ نہٕ برداشت خٲمہٕ گاہس گژھِ حملہٕ۔ عزادار بد شِمرن دوٚپُکھ، نیٖرِو واپس، کٲم چھِ اَسہِ یِہوٚے، یِہوٚے چھُ اَسہِ شہیٖد کرُن۔ عزادارانِ حسین، اَتھ رِوایت چھےٚ، جناب زینب چھےٚ امام بیمارس نِش تَتٮ۪تھ۔ امام بیمار علیہ السلامن چھُ خٲمُک گوشہٕ تُلمُت تھوٚد۔ کربلا ییٚمہِ ساتہٕ ٲخرس ووت، امام عالی مقام ییٚمہِ ساتہٕ پتھر پیٚیہِ ؤنِتھ۔ تۄہہِ چھا اثر گژھان؟ پتھر ما چھُنہٕ تھوٚدُے وۄتھان۔ وصالُک عالم چھُ، وصالُک عالم چھُ۔ عزادارانِ حسین، صحیح بخاری منٛز چھےٚ روایت، صحیح بخاری منٛز چھےٚ روایت، ییٚلہِ مومن چھُ مران، أمِس چھُ پیغمبر خدا احتضار وِزِ یِوان۔ مگر مےٚ کٔرۍتو تُہۍ مطمئن، اَتھ چھا شکھا؟ ییٚلہِ ٲخری دمس منٛز ٲسۍ امام حسین، پیغمبر کیٛاہ آسہِ ہن اَتٮ۪تھ؟ عزادارانِ حسین، عزادارانِ حسین۔ ییٚلہِ مومنس پننہِ جانِ جگر حسینس، بوٗزتو روایت اہلِ بیت، خٲمہٕ گوشہٕ تُلِتھ جناب زینب پرٛژھان، کوٚت ووت بوے میون؟ امام دِوان خبر، یتھ حالتس منٛز۔ کوٚت ووت؟ یتھ حالتس منٛز۔ یِتھے پٲٹھۍ کوٚت ووت؟ وۄنۍ پیوٚو گُرِ پٮ۪ٹھٕ پتھر۔ کوٚت ووت؟ وۄنۍ چھُنہٕ ہٮ۪کان تھوٚدُے ؤتھِتھ۔ تانۍ وۄنۍ آے نرغہٕ کرن وٲلۍ، یِم چھِ سلاح سامان یِتھ پٲٹھۍ پرتاپ کران تہٕ لایان امام عالی مقامس کُن۔ پۄپھہٕ دٮ۪دۍ، أتھۍ منٛز نَٹیو کربلا، کربلا نَٹیو، عزادارو کربلا نَٹیو۔ آفتابس لوٚگ گرٛہُن، انہِ گوٚٹ گوٚو، ستارٕ آیہِ وٕچھنہٕ۔ عزادارانِ حسین، واو ووٚتھ، واو ووٚتھ، گرد ؤژھ، سٮ۪کھ ؤژھ، ساروی زون قیامت آیہِ، یعنی زٔمیٖن تہٕ آسمان آو بحرکت، زٔمیٖن تہٕ آسمان لوٚگ ماتم کرنہِ، یا حسین، یا حسین، عزادارانِ حسین۔ أتھۍ حالتس منٛز چھِ گوشے خیمہٕ تُلِتھ یِوان عالی مقام۔ جناب زینب چھِ پرٛژھان، کیٛاہ پرٛژھان چھِ، کیٛاہ چھَس پرٛژھان؟ دوٚپُس، یوٚتَتھ ووت بابہٕ صٲب، یوٚتَتھ ووت بابہٕ صٲب، منٛزٕ کٔرٕن سلام، السلام علیک یا رسول اللہ۔ امام زین العابدینن، یہِ چھِ ولایتٕچ نظر، یہِ چھِ غیبٕچ نظر، امامتٕچ نظر، نوٗرس کُن نظر۔ میانہِ أچھ گاشہِ بٮ۪مار، بٕڈِ ببس کیازِ سلام وٕنکیٚنس؟ دوٚپنس، وٕچھ تہٕ وۄنۍ پانے، ژٕ تہِ وٕچھ پانے وۄنۍ، تِکیازِ یۄس نظر جناب زینب کبریٰ چھِ، سۄ چھےٚ ولایتٕچ نظر۔ دوٚپنس، وٕچھ، بٕڈِ بابہٕ چھُنا بہشتہٕ منٛز وۄتھان، أمِس ما چھُ عمامہٕ کِہیٖنۍ تہِ۔ جبریٖل امیٖن چھُس تھر رٔٹِتھ از فوٹو پُش رسوٗلِ خۄدایَس، عزادارانِ حسین۔ یہِ چھُ مقتلس منٛز اُستاد اَتٮ۪تھ وٕچھان، ییٚمہِ ساتہٕ شِمر چھُ ذبح کران امام حسینس، أتھۍ حالتس منٛز کران سلام، السلام علیک یا ابا عبداللہ۔ بابہٕ صٲب سلام کیازِ؟ سلام کیازِ؟ عزادارانِ حسین، ایا ارباب عزا، دوٚپنس، ژٕ چھکھ نا بوزان، ژٕ چھکھ نا وٕچھان؟ سر گوٚو جُدا بابہٕ صٲبس، یہِ آو نٲزٕ سوار کرنہِ، سوار کرنہِ۔ اَمے ساتہٕ جناب زینب دوان نیران، جناب زینبس لوٚگ ڈٮ۪کہٕ خٲمہٕ کِس ستوٗنس سۭتۍ، واہ حسینا کران، واہ۔ شہیدن ہُنٛد سردار حسین۔ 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 حسین۔ اکبر سُنٛد سردار حسین۔ اکبر سُنٛد سردار حسین۔ قربان سُنٛد سردار حسین۔ تمہِ ساتہٕ اوس محشر تمہِ ساتہٕ محشر کیٛاہ کیٛاہ اوس محشر آسمانن زمیٖنن منٛز برپا۔ محشر خٲمنٕے یوت نہٕ کینٛہہ۔ تمہِ ساتہٕ کیٛاہ پیوٚو وٕچھُن جناب زینبس؟ کیٛاہ پیوٚو اَمہِ ساتہٕ وٕچھُن؟ وٕچھ جناب زینبن۔ وٕچھ جناب زینبن کُن۔ وٕچھ جناب زینبن نہٕ کُنہِ۔ جاے خٲلی جناب سید شہدا سُنٛد۔ سورُے لشکر نہٕ کُنہِ، بٲے نہٕ کُنہِ، گبر نہٕ کُنہِ کِہیٖنۍ۔ وٕچھ جناب زینبن نہٕ کُنہِ۔ کیٛاہ وٕچھُکھ اتھ حالس منٛز؟ ڈِڈِش طبیب سارِ پان ماران اتھ۔ برملا وۄنۍ وٕچھِو کمہِ حالہٕ آسہِ جناب زینب درٛامٕژ خیمہٕ دروازٕ نٮ۪بر۔ گرٛز عالم عالم، ہاے ہاے شان ستم۔ گرٛز عالم عالم، ہاے ہاے شان ستم۔ گرٛز عالم عالم، ہاے ہاے شان ستم۔ مظلومی پیہم، ہاے ہاے شان ستم۔ مظلومی پیہم، ہاے ہاے شان ستم۔ دٔدمٕتۍ نوٗر حلم، ہاے ہاے شان ستم۔ دٔدمٕتۍ نوٗر حلم، ہاے ہاے شان ستم۔ دُہہِ زد گوٚو موسم، ہاے ہاے شان ستم۔ دُہہِ زد گوٚو موسم، ہاے ہاے شان ستم۔ فلکو پیٚٹھۍ ماتم، ہاے ہاے شان ستم۔ فلکو پیٚٹھۍ ماتم، ہاے ہاے شان ستم۔ گرٕ سورُے برہم، ہاے ہاے شان ستم۔ گرٕ سورُے برہم، ہاے ہاے شان ستم۔ از کتہِ باب چھُ ہم، ہاے ہاے شان ستم۔ از کتہِ باب چھُ ہم، ہاے ہاے شان ستم۔ از کتہِ باب چھُ ہم، ہاے ہاے شان ستم۔ جل بٔڑِ باب یتم، ہاے ہاے شان ستم۔ جل بٔڑِ باب یتم، ہاے ہاے شان ستم۔ وڑِ ژادر نیہم، ہاے ہاے شان ستم۔ وڑِ ژادر نیہم، ہاے ہاے شان ستم۔ وڑِ ژادر نیہم، ہاے ہاے شان ستم۔ لوٗٹان نامحرم، ہاے ہاے شان ستم۔ لوٗٹان نامحرم، ہاے ہاے شان ستم۔ خۭمن منٛز گژھ تم، ہاے ہاے شان ستم۔ خۭمن منٛز گژھ تم، ہاے ہاے شان ستم۔ کینٛہہ اتھ روٚٹ کر تم، ہاے ہاے شان ستم۔ کینٛہہ اتھ روٚٹ کر تم، ہاے ہاے شان ستم۔ بیمارس چھُ الم، ہاے ہاے شان ستم۔ بیمارس چھُ الم، ہاے ہاے شان ستم۔ از کتہِ باب چھُ ہم، ہاے ہاے شان ستم۔ جل بٔڑِ باب یتم، ہاے ہاے شان ستم۔ وڑِ ژادر نیہم، ہاے ہاے شان ستم۔ وڑِ ژادر نیہم، ہاے ہاے شان ستم۔ وڑِ ژادر نیہم، ہاے ہاے شان ستم۔ لوٗٹان نامحرم، ہاے ہاے شان ستم۔ لوٗٹان نامحرم، ہاے ہاے شان ستم۔ ہاے ہاے شان ستم، ہاے ہاے شان ستم۔ ربنا تقبل منا إنك أنت السميع العليم. ربنا وآتنا ما وعدتنا على رسلك ولا تخزنا يوم القيامة إنك لا تخلف الميعاد. صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله عليك يا مظلوما، صلى الله عليك يا غريبا، صلى الله عليك يا شهيدا. يا ليتنا كنا معكم فنفوز فوزا عظيما. اللهم العن قتلة الحسين وأصحابه. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه نجنا من الغم الذي نحن فيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته. زندگی۔ خداوند اسہِ کر توفیق طاعت و بندگی کرامت۔ اسہِ کر عفو سیئات۔ سانٮ۪ن عیوبن کر ستر۔ توفیق توبہ و انابت کر کرامت۔ ایمان دائمی کر عطا۔ سلب ایمان نجات۔ حوائج دین دنیا سۭتۍ تھاو روا۔ عاقبت سون کر محمود۔ سکرات موت کر آسان۔ نزول قبر کر آسان۔ از فشار قبر، از عذاب قبر دِ نجات۔ سٲری منازل قبر قیامت کر آسان۔ با حضرت پیغمبر و اہل بیت طاہرین کر محشور۔ یُس شفاعت کر نصیب، از نار جہنم کر آزاد، بہشت کر روزی، حج بیت اللہ، زیارت قبر پیغمبر و سائر معصومین کر روزی۔ سفر مسافرین کر بے خطر، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا، علماء دین مبین تھاو مؤید و منصور۔ الہی سٲنۍ تعزیت دٲری تھاو قبول، ثواب عزائی اقامہ حسین کر عطا، شفاعت حسین و اہل بیت حسین کر عطا، شفاعت رسول و اہل بیت رسول کر عطا۔ یہِ کینٛژھا عزادارن ژٕ عطا کرکھ پننہِ ثوابہٕ منٛز، تمہِ منٛز کر اسہِ بوٚڑ نصیب عطا۔ سٲنۍ یہِ عمل کر قبول۔ اتھ منٛز یہِ کینٛژھا کم زیادٕ فراز و نشیب، سہو خطا آسہِ گوٚمُت، یِمن سارنٕے چیٖزن ہٕنٛدِس بارس منٛز کر اسہِ عفو تہٕ مغفرت۔ سالِ آیندٕکۍ نوٚم دۄہ کر نصیب، یِمن دۄہن منٛز اقامہ عزائے حسین کر نصیب۔ اموات مومنین کرو غریق بحر رحمت۔ اموات حاضرین، اموات جمیع اقارب احباب کرو غریق بحر رحمت۔ درمیانس منٛز پیوٚو مےٚ یاد، أکۍ سٲیلن چھُ خاص طور التماس دعا کوٚرمُت پننہِ حاجات بابت۔ الہی بحق ہؤلاء المعصومین الشہداء تسٕنٛدۍ حاجات کر روا۔ یِمن حاضرن ہٕنٛدٮ۪ن سارنٕے ملتمسن ہٕنٛدۍ حاجات کر روا۔ سٲنۍ اسلاف، آبا، امہات، اجداد، جدات، سٲنۍ ارواح ناگزشتگان کر غریق بحر رحمت۔ یِمن مجلسن منٛز یِم مرحوم شرکا ٲسۍ، تِم کرو غریق بحر رحمت۔ والدین مرحوم بوالدینش کرو غریق بحر رحمت۔ سید محمد رضا بوالدینش کرو غریق بحر رحمت۔ آقای واحد الاموی اجداد کرام، آقای فضل اللہ کرو غریق بحر رحمت۔ امام خمینی و آقای خویی و جد مرحوم آقای سید مہدی کرو ساکن در اعالی، مدفونین در مقبرہ وادی السلام از کربلا تا نجف اشرف و مدفونین در اعتاب مقدس اہل بیت الانبیاء والمرسلین، سٲری کرو ساکن در اعلیین۔ یِمن سارنٕے ہُنٛد روح کر پننہِ انعام اکرام، بیٚیہِ مجلس ہٕنٛدِ ثوابہٕ سۭتۍ مسرور، قبر تہِ کر پُر نور، بحرمت الفاتحہ۔ فاتحہ ورٲے نیٖرزیو نہٕ کانٛہہ، یہِ چھُو اجر۔ مجلس۔